اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن محرمہٕ کِس یَتھ شیٚیمِس پروگرامَس منٛز، یَتھ منٛز أسۍ بیٚیہِ أکِس مسلَس پٮ۪ٹھ، یُس زَن وٕنکیٚس عام کَتھ چھےٚ، یَتھ مُتعلِق وۄنۍ کَتھ چھِ آسان کٲنٛسہِ کَرنہِ، تٔمِس چھُکھ آسان فتویٰ دیُتمُت کہِ یہِ چھُ جہنمی، یہِ گژھِ جہنمَس، یہِ چھُنہٕ اِسلامَس خٲرج۔ یعنی تقریٖباً آسہِ سارنٕے فِکرِ توٚرمُت کہِ أزکِس مسلَس منٛز وَنو أسۍ کینٛہہ کَتھٕ، کینٛہہ حُکُم کُمہٕ زَنہِ یا زنجیٖر زٔنی یا ہانٛکلہِ مُتعلِق، کٲشرٮ۪ن لفظن منٛز وَنو أسۍ ہانٛکلہِ مُتعلِق۔ یہِ کینٛژھا کَتھٕ، کینٛژھا حُکُم وَنو۔ ساروی کھۄتہٕ برونٛٹھ چھُس عزیٖزَن جوانَن گُزٲرِش کَران کہِ وُنہِ چھُ آسان کٲنٛسہِ وَننَے اَتھ ہانٛکلہِ مُتعلِق کینٛہہ، فتویٰ چھُکھ آسان دیُتمُت، یہِ چھُ جہنمی، یہِ چھُ یعنی اِسلام نِش خٲرج۔ اگر جنت تہٕ جہنم، اِسلامَس سۭتۍ روزُن تہٕ اِسلامَس نِش خٲرج گژھُن أتھۍ ہانٛکلہِ پٮ۪ٹھ مُنحصِر آسہِ ہے، سٲری علماء یِہَن چوراہَس پٮ۪ٹھ، سڑکہِ پٮ۪ٹھ، تِم لاگان ہانٛکلہٕ واینہِ۔ کیٛازِ سانٮ۪ن علماہَن ہٕنٛز اَکھ ساروی کھۄتہٕ بٔڑ یہِ چھِ آسان کٲم کہِ اَسہِ گژھِ خۄدا رٲضۍ گژھُن، اَسہِ گژھِ عاقبت بخیر گژھُن۔ ییٚلہِ أتھۍ پٮ۪ٹھ مُنحصِر آسہِ ہے، تِم آسان سٲری تیٚلہِ اَتھ کامہِ سۭتۍ، تیٚلہِ لاگہِ ہے نہٕ بدل نیک کٲم کانٛہہ کَرٕنۍ۔ گوٚو، یہِ چھےٚ گۄڈٕنِچ کَتھ۔ دوٚیِم کَتھ چھےٚ یہِ کہِ پرٛٮ۪تھ کٲنٛسہِ جوانَس پٮ۪ٹھ چھِ فرض سَپدان کہِ سُہ گژھِ مُطالعہ پانہٕ کَرُن۔ مثلاً، کانٛہہ پرٛارِ گۄڈٕ وَنہِ شیراز صٲبَن فتویٰ تہٕ پَتہٕ مانہٕ بہٕ یہِ۔ نہ، اَتھ فتواہَس گژھِ نہٕ پرٛارُن۔ پانہٕ گژھِ أزیُک جوان کَرُن مُطالعہ، پانہٕ گژھِ وٕچھُن أزیُک جوان اَتھ مُتعلِق۔ اَتھ مُتعلِقٕے یوت نہٕ کینٛہہ، پرٛٮ۪تھ کُنہِ مسلَس مُتعلِق کہِ کُس کَتھ مُتعلِق کیٛاہ چھُ وَنان۔ کیٛازِ راتہٕ پٮ۪ٹھ وٕچھ اَسہِ واریاہ پوسٹ ٲسۍ اوترٕ پٮ۪ٹھ واریاہو کھٲلمٕتۍ، یا چھِ آغا سید ہادی، نَتہٕ چھِ اُستاد محترم جواد نقوی، یِم چھِ دیٖنہٕ نٮ۪بر، یِم چھِ دیٖنہٕ نِش خٲرج۔ کیٛاہ سا؟ یِمو کوٚر اِنکار، یِمو دوٚپ یِتھ کٔنۍ چھِ فتویٰ، یِتھ کٔنۍ ہانٛکل وایِنۍ چھِنہٕ بہتر کِہیٖنۍ تہِ نہٕ۔ اگرچہِ یِمو ووٚن، یِم چھِنہٕ پَنُن فتویٰ دِوان، گَرِ کَڑان فتویٰ تہٕ پَتہٕ وَنان سُہ، نہ، بلکہِ کیٛاہ تام چھُ پٔتۍ کِنۍ، کُس تام چھُ پٔتۍ کِنۍ یُس یہِ فتویٰ دِنہٕ وول چھُ آسان۔ یِتھَے کٔنۍ کینٛژھا محنت کٔر اَسہِ تہِ، کینٛژھا فتویٰ کٔرۍ اَسہِ تہِ جمع، یِم زَن میٛٲنۍ فتویٰ چھِنہٕ، مےٚ کٔڑۍ نہٕ فتویٰ پانہٕ، بلکہِ اَسہِ کٔرۍ جمع کینٛژھن مُجتہدن ہٕنٛدۍ فتویٰ، یِم زَن اَتھ ہانٛکلہِ مُتعلِق کینٛژھا وَنان چھِ۔ گۄڈٕنیُک آسہِ تۄہہِ سارنٕے پَتہٕے، حضرت آیت اللہ العظمیٰ امام خامنہ ای مدظلہ العالی چھِ فرماوان کہِ ہانٛکل چھےٚ قطعی حرام، قطعی حرام۔ یِہُنٛد کٕہٕنۍ کَتھ چھَنہٕ دوٚیِم کہِ جٲیِز، ناجٲیِز، تھوڑا سا کم زیادٕ ما گژھٮ۪س، نہ، بلکہِ قطعی حرام چھِ ہانٛکل۔ امام خامنہ ای سُنٛد فتویٰ۔ اَمہِ پَتہٕ اگر وٕچھو، کم زیادٕ تقریٖباً سٲری چھِ وَنان أسۍ چھِ سیٖستانی صٲبٕنۍ مُقلِد۔ اگر أسۍ وٕچھو، امام سیٖستانی چھِ اَتھ مُتعلِق سکوٗت کٔرِتھ، خاموشی کٔرِتھ، ژھۄپہٕ کٔرِتھ۔ تِمو ووٚن نہٕ اَتھ مُتعلِق واے وا نہ واے وا کِہیٖنۍ تہِ نہٕ۔ اگر تِم خاموش چھِ کٔرِتھ، أسۍ چھِ وایان ہانٛکل، اَمہِ پَتہٕ وَنو ژٕ کیٛازِ وایان؟ بہٕ چھُس سیٖستانی صٲبُن مُقلِد۔ مگر تٔمۍ نے ووٚن نہٕ یہِ تہِ کِہیٖنۍ، تُہۍ وٲیِو۔ اگر تٔمۍ اِنکار کوٚر نہٕ کِہیٖنۍ، مثلاً تٔمۍ ووٚن نہٕ یہِ مہ وٲیِو کِہیٖنۍ تہِ نہٕ، بہٕ چھُس تَوَے وایان، مگر تٔمۍ ووٚن نہٕ یہِ تہِ کِہیٖنۍ کہِ تُہۍ وٲیِو۔ خب، أتھۍ مُتعلِق امام سیٖستانی سُنٛد فرمان یُس زَن چھُ، امام سیٖستانیَس آو سوال کرنہٕ اَتھ کُمہٕ زَنہِ مُتعلِق۔ تِمو ووٚن اَتھ مُتعلِق وایِنۍ چھا نہ وایِنۍ چھا کِہیٖنۍ تہِ نہٕ۔ البتہ اَکھ کَتھ یۄس زَن اَتَس چھِ تھوڑا اَسہِ ہِنٹ دِوان، کیٛازِ اگر کانٛہہ مُجتہد عالم، اگر کانٛہہ مُجتہد سکوٗت کٔرِتھ چھِ آسان، تَتھ چھُ وجہ آسان کینٛہہ۔ پَتہٕ چھِ تِم سۄ کَتھ وَنان، مگر سۄ کَتھ چھِ تِم اِشارَن منٛز دِوان۔ امام سیٖستانی سُنٛد فرمان چھُ یِتھ کٔنٮ۪تھ کہِ یُس عادلِ مقبوٗل مُجتہد آسان چھُ، عادلِ مقبوٗل، دِقت سان بوزن جوان میٲنۍ، یُس عادلِ مقبوٗل مُجتہد آسان چھُ، سُہ ییٚلہِ فتویٰ دِوان چھُ، سُہ چھُ گژھان تمامن پٮ۪ٹھ واجب، یہاں تک کہ یِم مُجتہد آسان چھِ، تِمن پٮ۪ٹھ تہِ چھُ سُہ فتویٰ واجب گژھان۔ اگر عادلِ مقبوٗل امام خامنہ ای مدظلہ العالیَن فتویٰ دیُت کہِ کُمہٕ زٔنی چھِ حرام، یہِ چھےٚ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ حرام، یہِ چھےٚ یہاں تک کہ أکِس مُجتہدس پٮ۪ٹھ تہِ حرام۔ یِتھَے کٔنٮ۪تھ حضرت جواد عاملی فرماوان اَتھ مُتعلِق کہِ پرٛٮ۪تھ کانٛہہ سۄ کٲم یۄس اِنسانَس، یۄس أکِس مذہبَس، یۄس سٲنِس مذہبَس، یۄس مذہبِ جعفریَس بدنام کَرِ، ییٚمہِ سۭتۍ مذہبِ جعفریَس پٮ۪ٹھ اثر واتہِ، ییٚمہِ سۭتۍ مذہبِ جعفریَس یِن بد کلام وَننہٕ، سۄ کٲم چھےٚ حرام۔ تہٕ یۄس یہِ کُمہٕ زٔنی چھےٚ، یۄس یہِ ہانٛکل وایِنۍ سٲنۍ چھےٚ، یہِ چھےٚ أتھۍ حصس منٛز یِوان کہِ اِنسان سُنٛد، کیٛاہ چھِ اَتھ وَنان، دیٖن چھُ گژھان اَمہِ سۭتۍ بدنام۔ اَسہِ چھُ یِوان سٲنِس دیٖنَس وَننہٕ، یِم چھِ وحشی۔ گوٚو یہِ چیٖز، یہِ وحشی وَنُن، یہِ دُشمنٕے یوت نہٕ کینٛہہ، یہاں تک کہ دوس سٲنِس اَتھ دیٖنَس کھوژٕنۍ، اَسہِ کُن نہٕ کانٛہہ پَکُن اَمہِ کہِ وجہ سۭتۍ، یہِ چھُ بَناوان سٲنِس اَتھ دیٖنَس بدنام کران کہِ ییٚمہِ کہِ وجہ سۭتۍ یہِ حرام چھُ۔ تہٕ کینٛہہ عزیٖز وٕچھُم، تِم چھِ پوسٹ کھالان، وٕچھ سا فلٲنۍ مُجتہد ہسا اوس پَلوو وَرٲے کران یہِ، پَلوو وَرٲے اوس کران ماتم۔ بابا، یِمو وٕچھ فلٲنۍ مُجتہد، ژٕ وٕچھ کٔمِس مُجتہد سٕنٛدِس زمانس منٛز چھُکھ، ژٕ کر تٔمِس پٮ۪ٹھ عمل۔ ژےٚ کیٛازِ چھُ وٕچھُن آز برونٛہہ 20 ؤری، 25 ؤری، 30 ؤری مُجتہد کیٛاہ اوس کران؟ نہ، بلکہِ أزیُک مُجتہد وٕچھ، پنُن مُجتہد، پنُن رہبر وٕچھ کیٛاہ چھُ یہِ ونان، تتھ پٮ۪ٹھ کر عمل۔ یُتُے یوت نہٕ کینٛہہ، انسانس پزِ نہٕ خٲلی شیراز صٲبس کُن نظر کرٕنۍ کینٛہہ، شیراز صٲب کیٛاہ ونہِ تہٕ أسۍ پکو اتھ پٮ۪ٹھ، نہ، بلکہِ پانس چھُ فرض از أکِس انسانس پٮ۪ٹھ مطالعہ کرُن۔ یِمو ورٲے آیت اللہ سید جعفر کریمی، آیت اللہ ابراہیم امینی، آیت اللہ محمد یزدی، آیت اللہ محسن کھرازی، آیت اللہ مہدی حسینی روحانی، یِمن سارنٕے مُجتہد ہُنٛد فتویٰ چھُ یِہوٚے کہِ اگر ہسا کانٛہہ چیٖز تُہنٛدِس دیٖنس، یعنی بدنام کرنُک سبب بنہِ، تمہِ نِش گژھِ پرہیز کرُن۔ سۭتۍ سۭتۍ اگر عادل مقبول مُجتہد فتویٰ دِیہِ، سُہ چھُ تمامن مُجتہدن پٮ۪ٹھ لاگوٗ سپدان، مُجتہدن پٮ۪ٹھ تہِ تہٕ تِہنٛدٮ۪ن مُقلدن پٮ۪ٹھ تہِ چھُ سُہ لاگوٗ سپدان۔ اگر مُجتہد عادل مقبول، عادل چھِ آسان سٲری، مگر عادل مقبول چھُ آسان اَکُے۔ اگر عادل مقبول مُجتہد عالم کانٛہہ فتویٰ چھُ دِوان، سُہ فتویٰ چھُ تمامن پٮ۪ٹھ لاگوٗ سپدان۔ لہذا جوانن چھُس گُزٲرِش کران کہِ پانہٕ مہٕ دِیِو فتویٰ۔ کٲنٛسہِ چھُ آسان وٕنہِ کتھ وننَے، اَسہِ چھُ آسان فتویٰ دیُتمُت، یہِ گوٚو اسلام نِش خٲرج۔ نہ، پانہٕ وٕچھِو، پانہٕ کٔرِو تحقیٖق، پانہٕ کٔرِو اتھ پٮ۪ٹھ غور و فکر، پانہٕ وٕچھِو کیٛاہ چھُ۔ اگر تمہِ پتن تہِ تۄہہِ باسہِ پتہٕ کینٛہہ چھُ، تمہِ پتہٕ کٔرِو پتہٕ کیٛاہ چھُ کرُن، مگر گۄڈٕ کٔرِو پانہٕ مُطالعہ کم از کم۔ یہِ سُنا سُنایا دیٖن مہٕ پکنٲیِو برونٛہہ کُنتھ۔ دیٖنس چھِ زٕ قٕسم، اکھ چھُ دیٖنِ اسلام، بیٛاکھ چھُ آبٲیی دیٖن۔ آبٲیی دیٖن چھِ أسۍ یِہوٚے پکناوان۔ میون بٕڈِ بب اوس وایان ہانکل، میون مول اوس وایان ہانکل، شیراز سرس تہِ چھا وایِنۍ، اتھ چلہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ نہ، اسلام چھُنہ وٕچھُن کیٛاہ چھُ ونان۔ اگر میون بٕڈِ بب جہالتس منٛز اوس، میون مول جہالتس منٛز اوس، شیراز صٲب کیٛازِ روزِ جہالتس منٛز؟ شیراز صٲبس چھُنہ آگاہ گژھُن۔ گوٚو آگاہ گژھنہٕ خٲطرٕ چھُ حتماً شیراز صٲبس گۄڈٕ مُطالعہ پانس کرُن، حتماً چھِ شیراز صٲبس گۄڈٕ نظر کرٕنۍ کہِ میون مُجتہد کیٛاہ چھُ مےٚ ونان۔ لہذا یِمن کتھن پٮ۪ٹھ چھےٚ فکر کرٕنۍ، تدبر کرُن، تفکر کرُن، تمہِ پتن گژھن یِم فتویٰ برونٛہہ کُنتھ واتناوٕنۍ۔ تمہِ پتہٕ گژھِ کٲنٛسہِ مُتعلقن فتویٰ دیُن کہِ یہِ چھُ دیٖن نِشن خٲرج، تمہِ پتہٕ گژھِ کٲنٛسہِ مُتعلقن فتویٰ دیُن کہِ یہِ چھُ جہنمس خٲطرٕ، یہِ چھُ جہنمس منٛز ژھٕنُن لایق۔ ہاں، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔